سٕنٛدِ زمانہٕ کینٛہہ، موسیٰ علیہ السلام سٕنٛدِ زمانہٕ کینٛہہ، ابراہیم علیہ السلام سٕنٛدِ زمانہٕ کینٛہہ، بلکہ یُس مےٚ ساروی کھۄتہٕ ٹوٹھ پیغمبر اوس، تمام پیغمبرن ہُنٛد سردار، تاجدار محمد عربی صلی اللہ علیہ وسلم بانو تُہۍ تسٕنٛدِس زمانس منٛز۔ امام ترمذی چھُ بٔڑۍ بارٕ محدث، تِمو چھِ روایت نقل کٔرمٕژ۔ حضرت جابر رضی اللہ عنہ فرماوان کہِ بہٕ اوسُس نیٚبرٕ کنہِ بِہِتھ، یہِ ٲس 14ہِم زوٗن۔ 14ہِم زوٗن کۭژاہ عالیشان چھِ آسان، اور عرب چھُ سِپل مٲدان ریگستان۔ نیٚبرٕ کنہِ ٲسۍ تشریف تھٲوِتھ نبی کریم صلی اللہ علیہ وسلم، ژادر ٲسٕکھ سُہ ؤجمٕژ یتھ پٮ۪ٹھ وۄزجہِ رٕکھٕ آسہٕ۔ جابر چھُ فرماوان، بہٕ اوسُس اکھ 14ہِمہِ زوٗنہِ منٛز اکھ نظر زوٗنہِ پٮ۪ٹھ ترٛاوان، پتہٕ اوسُس بیٚیہِ نظر ترٛاوان جناب رسول پاک صلی اللہ علیہ وسلم یِم اتھ زوٗنہِ گاہس منٛز بِہِتھ ٲسۍ، ییٚمِس وٲلۍ مُبارک۔ زوٗن اوسُس وٕچھان، یہِ زوٗن ٲس مےٚ دِل نِوان۔ یُتھ گولڈن رنگ، یُتھ فضا، نیٚبرٕ کنہِ بِہِتھ یہِ ریگستانُک ماحول، اوسُس بہٕ واریاہ کالس زوٗنہِ وٕچھان۔ تَمہِ پتہٕ اوسُس یِہوٚے نظر ترٛاوان حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس رویہِ مُبارکس، اَتہِ اوسُم دِل نِوان یِہوٚے رویہِ مُبارک۔ اوسُس واریاہس کالس وٕچھان۔ بیٚیہِ اوسُس وٕچھان آسمانس کُن اَتھ زوٗنہِ، بیٚیہِ اوسُس وٕچھان یِہِنٛدِس رویہِ مُبارکس، بیٚیہِ ہورٕ وٕچھان، بیٚیہِ یورٕ وٕچھان۔ ٲخری جملہٕ چھُ امام ترمذی علیہ رحمہ، ترمذی شریف روایت مضبوٗط، فرموو، والله لهو أحسن عندي من القمر۔ واریاہ لَٹہِ زوٗن وٕچھِتھ تہٕ یِہِنٛدِس رویہِ مُبارکس وٕچھِتھ چھُسو بہٕ وَنان، قسم خۄداے سُنٛد، زوٗن ٲس نہٕ تیٖژ چمکان کینٛہہ، یوٗت چمکان اوس رویہِ مُبارک محمد عربی صلی اللہ علیہ وسلم۔ مےٚ تۄہہِ چھُ بار بار گوٚمُت یہِ سونٛچُن، بہٕ گۄناہ گار، سیاہ کار، تُہُنٛد شان یہِ، بہٕ کِتھ کٔنۍ ووٚننَس اللہ تعالیٰ ہَن تِہِنٛدِس اُمتَس۔ أمۍ یوٗت نوٗرٲنی مےٚ ہر وقتہٕ گۄناہَن ہٕنٛز زِندگی۔ بہٕ چھُس چشمہٕ کھولان، دۄہَس چھِم 10 ایکسیڈنٹ نظرَن ہٕنٛدۍ گژھان، شاید آسَن 10 نۄقطہٕ سیاہ أچھَن پٮ۪ٹھ۔ بہٕ چھُس زبان کھولان، 10 لفظ چھِم غلط گژھان۔ اسلامُک سسٹم چھُ، أسۍ ہٮ۪کو نہٕ اینی ہاو بوٗلِتھ کینٛہہ۔ سون لفظ یُس زیٚوِ نیرِ، سُہ گژھِ نہٕ آسُن اَپُز کینٛہہ، تَتھ گژھِ ناو آسُن تیُتھ صدق، یَتھ لفظس صدق وَنَن نہٕ کینٛہہ۔ ایمان وول ہیٚکہِ نہٕ سُہ لفظ زیٚوِ پٮ۪ٹھ نِتھ۔ بہٕ چھُس ایمان وول، یُس جملہٕ بہٕ وَنہٕ، مےٚ چھُ اسلام ہیٚچھناوان مرتبہٕ تہٕ منزل۔ بٲرِستی ہٮ۪کہٕ نہٕ بہٕ زیادٕ تھدِ بوٗلِتھ کینٛہہ، یِم چھُ قرآنِ پاکن کٔرمٕژ۔ سورہ حجراتس منٛز چھُ تُہۍ ہیٚکِو نہٕ بڑِ بوٗلِتھ کینٛہہ، بلکہِ صحابہ کرامن ووٚنُکھ، یُس طبقہٕ ساروی کھۄتہٕ مضبوٗط تریٖن ییٚمہِ اُمتُک طبقہٕ چھُ، فرمووُکھ، اے صحابہ، کُس چھُ صحابی؟ ابو بکر صدیق رضی اللہ عنہ۔ کُس چھُ صحابی؟ عمر فاروق رضی اللہ عنہ۔ پوٗرٕ کائنات اَکہِ سایڈٕ، اَکہِ سایڈٕ یِمو منٛز اکھ اکھ۔ لیکن یِمن خطاب کٔرِتھ آو وننہٕ سورہ حجراتس منٛز، ہوش خبردار، تُہۍ چھِو ییٖتۍ تھٔدۍ، لیکن آوازِ کٔرۍزیو کنٹرول۔ سورہ حجراتٕچ آیت چھِ، لا ترفعوا أصواتكم فوق صوت النبي۔ اے صحابہ کرامن ہٕنٛز جماعت، ہوش خبردار، یَتھ مجلس منٛز آواز پیغمبر سٕنٛزِ آوازِ کھۄتہٕ تھٔدِ۔ ولا تجهروا له بالقول كجهر بعضكم لبعض۔ ییٚلہِ تیٖژ آواز تۄہہِ تھٔز گژھیو، تیٖتۍ بڑِ بوٗلِو پیغمبرس تی، یِتھ کٔنۍ تُہۍ اکھ أکِس سۭتۍ بولان چھِو۔ گۄناہن چھِ الگ الگ قٕسم۔ کانٛہہ گۄناہ چھُ تَمہِ سۭتۍ یی ٲسَس بدبوٗ پٲدٕ، کانٛہہ گۄناہ چھُ تَتھ پٮ۪ٹھ ووٚنمُت ژٔٹِو ہوٚژ، کانٛہہ گۄناہ چھُ تَتھ پٮ۪ٹھ ووٚنمُت کٔڑِو سنگسار، کانٛہہ گۄناہ چھُ تَتھ پٮ۪ٹھ ووٚنمُت دِیِوس کوڑ۔ فرمووُکھ، یہِ گۄناہ، تھدِ بولنُک گۄناہ کیٛاہ چھُ؟ قرآنِ پاکُک یُس جملہٕ چھُ، أن تحبط أعمالكم وأنتم لا تشعرون۔ اگر تُہنٛز آواز تِہنٛزِ آوازِ کھۄتہٕ تھدِ گٔیو، یہِ چھُ تیوٗت بوٚڑ گۄناہ، یَتھ پٮ۪ٹھ تۄہہِ عمرِ ہٕنٛدٮ۪ن نیک اعمالن کراس یِیو۔ تُہنٛز ساس وار نماز تہِ بنی کراس، تُہنٛز تلاوت اَتھ یی کراس تراونہٕ، تُہنٛز زکوٰۃ اَتھ یی کراس تراونہٕ، تُہنٛد طواف اَتھ یی کراس تراونہٕ۔ جُرم چھُ یہِ اَمہِ آیہِ۔ میون پوینٹ چھُ اَتھ منٛز کہِ مُسلمان سٕنٛز زیٚوِ چھُ قرآنِ پاک کنٹرول کران۔ اگر مول موج برونٛٹھ کنہِ چھُ، واضح چھُ قرآنِ پاک ونان، واعبدوا الله، خداے سٕنٛز کٔرِو عبادت، ولا تشركوا به شيئا، ہوش خبردار، خدایس ٹھہرٲوزیو نہٕ کٕہٕنۍ شریٖک، وبالوالدين إحسانا، خدایس پتہٕ یکدم پیرنٹن ہُنٛد حق بیان۔ مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک، یعنی تِمن سۭتۍ کانٛہہ بے ادبی گژھِو۔ اور اَمہِ پتہٕ یُس حُکم دِنہٕ آمُت چھُ، سُہ چھُ آمُت زیٚوِ مُتعلق۔ اور وٲرڈ کیٛاہ نیریو تُہنٛزِ زیٚوِ اَتھ متعلق؟ اما یبلغن عندک الکبر، چانہِ موجودگی منٛز، اے مسلمان، اگر أمِس مٲلِس یا ماجہِ منٛز کانٛہہ گُجرس ووت، وٕچھو أمۍ سُنٛد دِل واریاہ سینسِٹِو۔ یہِ اوسُس جوٲنی ییٚلہِ کَنہِ تہِ ژاپان تہٕ شرٛپراوان۔ یہِ چھِ جوٲنی، ییٚمہِ وقتہٕ أمِس لیٚکھٕ تہِ کانٛہہ کَڑِ، یہِ چھُ نِباوان۔ وٕنکٮ۪ن چھُ گُجرس منٛز أمِس پننِس اولادس پٮ۪ٹھ واریاہ توقع۔ ہوش خبردار، فلا تقل لہما if. لفظ if word یِنہٕ تۄہہِ أمِس بُڈس تھی ؤنِو۔ اُفُک ترجمہٕ اردو وٲلۍ کران ہوں۔ کٲشِر چھِ اُف وٲرڈُک ترجمہٕ کران ہٕہ۔ ییٚلہِ ہٕہ وَنُن منع گوٚو، زیوٗٹھ سینٹنس وَننُک کَتہِ آسہِ اِجازت؟ مسلہٕ چاہے کیٛاہ تہِ آسہِ، سُہ چھُ پیش کرُن واریاہ، واریاہ پولایٹلی۔ سُہ چھُ واریاہ نرمی سان، واریاہ سمجھدٲری سان پٲدٕ کرُن۔ قرآن چھُ میانہِ تُہنٛدِ خٲطرٕ، اور أسۍ چھِ دۄہے یِم پرن وٲلۍ چھِ، تِم چھِ اقرار کران، رضینا باللہ تعالی ربا۔ أسۍ چھِ اَمہِ کَتھِ ہُنٛد اعلان کران، أسۍ چھِن پنُن رب مانان حضرت اللہ۔ رضینا باللہ تعالی ربا وبالاسلام دینا۔ دین، زندگی گزارنُک طریقہٕ، اسلام۔ کتھ کرنُک طریقہٕ، بولنُک طریقہٕ، پکنُک طریقہٕ، شۄنٛگنُک طریقہٕ، دفترس منٛز بیہنُک طریقہٕ، کٲنٛسہِ سۭتۍ، دوستس سۭتۍ سلوک کرنُک طریقہٕ، ہمسایہِ مُلکس سۭتۍ سلوک ورتنُک طریقہٕ۔ یہِ چھِ أسۍ مانان کہِ اتھ منٛز اگر اَسہِ کانٛہہ رہبر چھُ، سُہ چھُ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور اگر طریقہٕ کار چھُ، سُہ چھُ دین اسلام۔ رضینا باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ اس لیے مےٚ کوٚر عرض، مےٚ چھُنہٕ کانٛہہ وعظ پرُن کینٛہہ، تقریر کرُن کینٛہہ، بلکہ یاد دِنۍ چھِ، وذکر فإن الذکریٰ تنفع المؤمنین۔ اے رسول اللہ صلی اللہ علیہ وسلم، آپ ان کو یاد دہانی کیجیے، یاد دہانی کی وجہ سے ایمان والوں کو نفع ہوتا ہے، دل تازہ ہو جاتا ہے، انسان کو اپنی پوزیشن نظر آنے لگتی ہے، میں کس حیثیت سے ہوں۔ اور گۄڈنیُک پوائنٹ سون چھُ، سُہ چھِ أسۍ وَنان دُنیاہَس الگ اعلان، اے دُنیاہکیو لوٗکو، یِم تُہُنٛد دیٖن چھُ، تِمَن منٛز چھو کمی کجی، چاہے سُہ آسمٲنی دیٖن تہِ آسہِ، اس لیے کہِ تِمو دیٖن والیو چھُ ہاو پننہِ وقتہٕ ووٚنمُت، اکھ ٹایم یی، ییٚلہِ یَتھ دیٖنَس مُکمل کرن وول آسہِ، تہٕ واجب ووٚن تِہُنٛد ناو آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، محمد ارسل رسولہ بالہدیٰ ودین الحق۔ یہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم آو، ییٚلہِ وۄنۍ دُنیاہَس منٛز واریاہ دیٖن ٲسۍ آمٕتۍ، لیکن وۄنۍ اگر دیٖنِ حق کانٛہہ چھُ، سُہ چھُ دیٖنِ محمد مصطفیٰ۔ گۄڈنیُک دعویٰ چھُ سون یہِ۔ اور دوٚیِم دعویٰ چھُ سون یہِ کہِ یہِ دیٖن تِمن دۄہن اوس وُنہِ نامُکمل۔ آدم علیہ السلام ہُنٛد زمانہٕ اوس چایلڈ ہُڈ، یتھ دُنیاہس لۄکُٹ ڈریس آو، لۄکٕٹ شریعت آیہِ۔ اور پتہٕ اوس خواہش کران دُنیا نوح علیہ السلام آو امہِ کھۄتہٕ بوٚڑ ڈریس۔ پتہٕ اوس ابراہیم علیہ السلام ہٕنٛدِس زمان دُنیا ٹیٖن ایج منٛز آو سُہ ڈریس۔ لیکن ترتیٖب چھُ۔ اگر أکِس جایہِ اکھ آیت آیہِ، تُہۍ ہیٚکِو نہٕ اینی ہاو اتھ سمجھِتھ کینٛہہ، بلکہِ قانوٗن چھُ تَمیُک، القرآن یفسر بعضہ بعضا۔ قرآنٕچ اکھ آیت چھِ بیٚکِس آیتس تشریح کران۔ أکِس جایہِ چھُ اقیموا الصلاۃ، نماز پٔرِو، کر وٲتۍ پرو چھُنہٕ اتٮ۪تھ کینٛہہ۔ 15مِس پارِ منٛز واتو، اتہِ چھُ سُہ ونان، اقم الصلاۃ لدلوک الشمس الی غسق اللیل وقرآن الفجر ان قرآن الفجر کان مشہودا۔ یتتھ کٔرِن ٹایم بناو۔ اوٚتتھ دیُتُن صرف یُتُے اعلان کہِ نماز کٔرِو قٲیِم۔ اور ترٛیٚیِمہِ جایہِ وٲتِتھ ووٚنُن، ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔ أسۍ چھِ مانان قرآن اَمی آیہِ، یہِ چھُ آسمان نٲزِل گوٚمُت، لیکن اِنسان سٕنٛزِ عقلہِ ہُنٛد چھُنہٕ اَتہِ کِہیٖنۍ دخل۔ أکِس آیتَس چھِ بیٛاکھ آیت پٮ۪وان ژھانٛڈٕنۍ، دوٚیمِس آیتَس چھِ ترٛیٚیِم آیت پٮ۪وان ژھانٛڈٕنۍ، ترٛیٚیِمِس آیتَس چھِ پٮ۪وان ژوٗرِم آیت پٮ۪وان ژھانٛڈٕنۍ۔ اور ییٚمہِ وقتہٕ أمِس اِنسان فارغ گژھان، پَتہٕ چھُ اَکٕے صوٗرت اَتھ آسان سمجھنٕچ، سُہ چھُ طریٖقے محمد عربی صلی اللہ علیہ وسلم۔ یِمو فرموو، فجرس پٔرِو یٔژ رکعت، ظہرس پٔرِو یٔژ رکعت، شامس پٔرِو یٔژ رکعت۔ پیغمبر سُنٛد قول، پیغمبر سُنٛد عمل، پیغمبر سُنٛد تقریر یہِ تِمن تھی کرناو، یہِ سورُے چھُ قرآن پاکس کلامِ الٰہیس تشریح کران۔ اتہِ چھُنہٕ کٲنٛسی انسان سُنٛد دخل۔ اس لیے چھِ أسۍ سون دیٖن چھُ من و عن سُے آسمٲنی دیٖن محفوظ یُس پٮ۪ٹھ نٲزِل آو کرنہٕ۔ اور ترٛیٚیِم چیٖز تہٕ ٲخری چیٖز یُس أسۍ مانان، سُہ چھِ أسۍ مانان۔ پرٛٲنۍ پیغمبر ٲسۍ ایٹ اے ٹایم زٕ تہِ یِوان، ترٛےٚ تہِ یِوان۔ حضرت لوٗط علیہ السلامس نِش ییٚمہِ وقتہٕ گژھنہٕ خٲطرٕ ملائکہ آیہِ، تِم آیہِ گۄڈٕ ابراہیم علیہ السلامس نِش۔ قرآنِ پاکس منٛز چھِ سٹوری موجود، تُہۍ چھِو سٲری پران لیکھن وٲلۍ۔ تَتہِ چھُ لیکھِتھ ابراہیم علیہ السلامس ییٚلہِ ملائکہ وٲتۍ، پرٛژھاکھ کیٛاہ دٔلیٖل؟ دوٚپُکھ، اَسہِ چھُ گژھُن لوٗط علیہ السلام۔ أسۍ چھِ یہِ مانان، بہٕ تہٕ تُہۍ، علیٰ وجہ البصیرہ، اَتھ معاملَس منٛز چھُنہٕ اَسہِ کٕہٕنۍ شک۔ سوال چھُ، دیٖن آو عالمہٕ خٲطرٕ اور روزُن چھُ اَتھ بقایا قیامت کِس صُبحَس تام، روزِ کِتھ کٔنۍ؟ پیغمبرن ہٕنٛز ضروٗرتھٕے بار بار آسان ٲس، تَتھ دیُت قرآنِ پاکَن اَسہِ خطاب، "کنتم خیر امۃ اخرجت للناس"، یہِ چھو تُہٕنٛز ڈیوٹی۔ اگر یہِ میڈیکل کالج کِس گیٹس پٮ۪ٹھ گیٹ کیپر چھُ، أمِس چھُ دۄہس ژورِ لٹہِ سونٛچُن، بہٕ چھُس نہٕ غلام نبی غلام رسول کینٛہہ، بہٕ چھُس نمائندۂ محمد عربی۔ صلی اللہ علیہ وسلم۔ میانہِ کُنہِ حرکت سۭتۍ ما واتہِ پیغمبر سٕنٛدِس نموٗنس ٹھیس، تِہنٛدِس طریٖقس ٹھیس؟ مےٚ خٲطرٕ چھُ حلال تہٕ حرام فکس کرُن۔ بہٕ ہٮ۪کہٕ نہٕ جہلمٕچ گاڈ، یُس مۄیہِ تس نہٕ یٔڈ ہیوٚر کُن سُہ کھٮ۪تھ کینٛہہ۔ بیٛاکھ گاڈ أنِم زِندَے رٔٹِتھ، ظالِمن ظٲلِم رٔٹِتھ، سُہ ہٮ۪کن کھٮ۪تھ۔ پیغمبر سُنٛد چھُ بیٚیہِ حساب۔ بہٕ اگر ساروی کھۄتہٕ بٔڑِس دفترس، ڈپارٹمنٹس منٛز چھُس بِہِتھ، کالجس پرنسپل آسہٕ، ہیلتھس گۄڈٕ کھۄتہٕ بوٚڑ ڈائریکٹر آسہٕ، مےٚ اگر ناو چھُ غلام محمد غلام نبی، بہٕ چھُس اتھ نمائندۂ محمد عربی صلی اللہ علیہ وسلم۔ 10 لٹہِ چھُ یہِ بار بار سونٛچُن۔ بہٕ اگر سویپر کُنہِ جایہِ چھُس، عبدالرشید عبدالرحمان، مےٚ چھُ 10 لٹہِ یہِ سونٛچُن، سورُے کینٛہہ چھُ پتہٕ، گۄڈٕ چھُس بہٕ نمائندۂ محمد عربی صلی اللہ علیہ وسلم۔ اور یہِ کتاب اسلام، یہِ چھَنہٕ صرف تھیوری اَسہِ نِش آمٕژ کینٛہہ، یہِ چھُ پریکٹیکل آمُت۔ تَوَے چھُ سُہ مشہوٗر حدیث، اکھ نفر ژاو، اور بِزی ٲسۍ آسان نبی کریم صلی اللہ علیہ وسلم۔ أتی ٲسۍ ملٲیِک یِوان وحی ہٮ۪تھ، أتی ٲسۍ وفود یِوان، أتی ٲسۍ سپر پاورن ہٕنٛدۍ ڈپٹیشن یِوان۔ گرس منٛز آسان خاندارنی 8 10، یوٗت اور بِزی آسنہٕ باوجوٗد ٲسۍ نفر ژاو، از اول تا ٲخر وٕچھِکھ تِہنٛز نٮ۪ماز۔ پتہٕ چھُ سُہ مشہوٗر جملہٕ کیٛاہ وَنان، "قم صل فإنك لم تصل"، وۄتھ تھوٚد نٮ۪ماز پر، ژےٚ پٔرٕتھ نہٕ نٮ۪ماز کِہیٖنۍ۔ تٔمۍ پٔر بیٚیہِ نٮ۪ماز، بیٚیہِ فرموہَس، "قم صل فإنك لم تصل"، وۄتھ نٮ۪ماز پر، ژےٚ پٔرٕتھ نہٕ نٮ۪ماز کِہیٖنۍ۔ ترٛیٚیہِ لٹہِ گوٚو یی، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھَنہٕ اَمہِ ورٲے تگان کِہیٖنۍ۔ حضوٗرِ پاک صلی اللہ علیہ وسلم ؤتھۍ پانہٕ تھوٚد، از اول تا آخر ہایہِ ہا سارے رکٲژ پٔرِتھ۔ پتہٕ سُے جملہٕ یُس نمازِ ہٕنٛزن کتابن پٮ۪ٹھ آسان لیکھِتھ، "صلوا کما رأیتمونی اصلی"۔ اے انسانو، تِتھ کٔنۍ پٔرِو نماز، یِتھ کٔنۍ تۄہہِ بہٕ وٕچھوس نماز پران۔ یہِ مےٚ پریکٹیکل ہوومُت۔ میانیو دوستو، میون چھُ ٲخری یِہوے اکھ پوینٹ۔ غفلت چھِ دٮ۪ماغ منٛز ترٛاوٕنۍ۔ یہِ چھُ بار بار سونٛچُن، بہٕ سوسایٹی منٛز یَتھ جایہِ چھُس، چاہے بہٕ ڈوٗن وول چھُس، چاہے بڑِ کھۄتہٕ بوٚڑ بہٕ پروفیسر چھُس، چاہے بہٕ زمیٖندار چھُس، چاہے بوٚڑ تٲجِر چھُس، بہٕ چھُس سٮ۪ٹھاہ نازُک پوزیشنس منٛز۔ میانہِ ذٔریعہٕ چھا حضرت محمد عربی صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم ہٕنٛز دیٖنٕچ نُمٲیندگی گژھان؟ دیٖن چھا قیامت کِس صُبحس تام خٲطرٕ میانہِ عملہِ ذٔریعہٕ محفوٗظ گژھان، کِنہٕ بہٕ چھُس تِہنٛدِس ناوَس پٮ۪ٹھ اکھ کوسچن؟ دُنیا ما چھُ وَنان بہٕ یِمہٕ ہا اِسلامَس کُن، مگر یہِ مولوی صٲب چھُنہٕ رُکاوَن۔ أمۍ سٕنٛدِ عملہِ منٛز چھُنہٕ کانٛہہ تیُتھ چیٖز۔ بہٕ یِمہٕ ہا یَتھ دیٖنَس کُن، یہِ مُفتِی چھُنہٕ رُکاوَن۔ أمۍ سٕنٛز عمل چھِ مےٚ سونٛچنَس پٮ۪ٹھ مجبوٗر کران، صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ اور یہِ چھَنہٕ نعوذ باللہ کانٛہہ تنقیٖد، یہِ چھَنہٕ کانٛہہ تنقیٖد۔ بہٕ چھُس ییٚمی طبقُک جُز۔ ییٖژ ہن چھُ وٕنکٮ۪ن بیٚہنو وضعیت، بہٕ چھُس وٕنہِ تۄہہِ صفس۔ صفس منٛز چھُ اِنسان وٕچھان، ایک ہی صف میں کھڑے ہوئے محمود و ایاز۔ أتی چھُ وٕنکٮ۪ن صفس منٛز، عرشس منٛز ہیٚکہِ بِہِتھ۔ اکھ ہیٚرِ کنہِ، اکھ آسہِ دروازس کڑا سر کران۔ لیکن یُتھُے خۄداے سٕنٛدِس گرس منٛز أسۍ ژاے، گۄڈٕنِکِس صفس منٛز ہٮ۪کان دۄنوَے اکھ أکِس سۭتۍ کھڑا گٔژھِتھ۔ یہِ چھُ صرف تہٕ صرف سون دیٖن، نتہٕ چھُ دُنیاہس منٛز تِم مذہب موجوٗد، تِم چھِ وَنان، اگر ییٚمہِ مذہبُک ہُہ بٔنِم طبقہٕ مذہبی کِتاب پَرِ، تَس سٕنٛزِ أچھ منٛز گژھن گرم گرم سَلہٕ یِنۍ ترٛاونہٕ، تٔمۍ کیٛازِ پوٚر یہِ کِتاب؟ اِسلام چھُنہٕ یہِ۔ اِسلام چھُ کُنہِ طبقُک اِنسان آسہِ، أمۍ روٚٹ قرآن، أمۍ روٚٹ حدیث، تمام مُسلمانن کھالن تس عزتہٕ سان۔ یِہوٚے اکھ پوینٹ چھُ یاد دہٲنی ہُنٛد۔ کیٛاہ اَسہِ چھا دۄہس منٛز کُنہِ ٹایمہٕ خیال یِوان کہِ بہٕ چھُس نُمٲیندٕ محمد عربی صلی اللہ علیہ وسلم؟ نہ، یہِ چھِ فِکرِ ہٕنٛز اکھ کتھ۔ یہِ سوال ہٮ۪تھ تُہۍ گٔژھِو انشاءاللہ اور نمازِ پتہٕ سونٛچان روٗزِو۔ تَتھ نتیٖجَس منٛز چھُ پیامبر اللہ دِلَس منٛز ترٛایہِ، مُمکِن سُہ آسہِ تیُتھ کانٛہہ چیٖز، یَتھ پٮ۪ٹھ پَتہٕ خۄداے سٕنٛز نوٗرٲنیت یوٚت۔ اللہ تعالیٰ کٔرِنۍ یہِ تہِ عطا۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا مولانا محمد وبارك وسلم عليه. آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. یا اللہ، یِم اَتھ اَسہِ ژےٚ برونٛہہ کَنہِ چٲنِس گَرَس منٛز بٲوۍ، ژٕ چھُکھ زانان، ژےٚ کٔرِتھ اَسہِ یِم اَتھٕ پاک عطا۔ واللہ، وٕنکٮ۪ن چھِنہٕ یِم اَتھ پُزِشَنَس منٛز کِہیٖنۍ، تِم چھِنہٕ تِتھۍ پاک روٗدۍمٕتۍ کِہیٖنۍ۔ ژےٚ چھے پَتہ اَسہِ کٕمَن کارَن لٲگۍ یِم اَتھٕ۔ واللہ، یِم چھِنہٕ ژےٚ برونٛہہ کَنہِ وۄتھٕنۍ لایق کِہیٖنۍ۔ مگر یا اللہ، چٲنۍ پیغمبرن چھُ اَسہِ یہِ وعظ دیُتمُت، گۄناہ گار مہٕ دِیِو، ییٚلہِ تُہۍ خۄدایَس کُن واپس یِیِو۔ خۄدا کَریو نہٕ تۄہہِ محروٗم کِہیٖنۍ، خۄدا کَریو نہٕ تۄہہِ مایوٗس کِہیٖنۍ۔ اے اللہ، ٲخٕر یَتھ جماعتَس منٛز کینٛہہ ٲخٕر تِم نوٗرٲنی جوان آسنَے، یِمو پَنٕنۍ دِل وٕنکٮ۪ن ژےٚ برونٛہہ کَنہِ یَلہٕ ترٛٲے، کینٛہہ بُزرگ آسنَے، یِہِنٛدِ نیکی ہُنٛد چھِ أسۍ خیال، یا اللہ، یا اللہ۔ مگر کانٛہہ نتہٕ کانٛہہ ٲسِن مقبوٗل چون بنٛدٕ یَتھ مجلسَس منٛز۔ اَسہِ ترٛوو یہِ دامن ژےٚ برونٛہہ کَنہِ۔ اے اللہ، پَتھ کُن یہِ گوٚو تہِ گوٚو، پَتھ کُن یہِ گوٚو تہِ گوٚو، پَتھ کُن یہِ گوٚو تہِ گوٚو۔ سانہِ سۭتۍ دیٖنَس ٹھیس وٲژ سُہ وٲژ۔ اے اللہ، أسۍ چھِنہٕ چٲنۍ باقٕے بنٛدٕ کینٛہہ۔ ژٕ کھول سون نامۂ اعمال۔ واللہ، واریاہ لَٹہِ کٔرۍ اَسہِ اِرادٕ أسۍ بَنو نیک۔ اے اللہ، واریاہ کٔرۍ اِرادٕ کہِ أسۍ کَرو نہٕ ییٖتیٛاہ پوٚر گۄناہ، أسۍ کَرو نہٕ ییٖتیٛاہ پوٚر غلطی۔ اے اللہ، اگر أسۍ چٲنۍ باقٕے بنٛدٕ آسہو، أسۍ کَتہِ کَرہاو یہِ اِرادٕ؟ اللہ، أسۍ چھِ ژےٚ کُن یَژھان یُن، مگر یہِ شیطان چھُ اَسہِ غٲلِب گژھان۔ اللہ، أسۍ چھِ ژےٚ کُن یَژھان یُن۔ اللہ، واریاہ تمنا چھُ أسۍ یِمہو ژےٚ کُن۔ اللہ، ژٕ ترٛاو سانٮ۪ن دِلَن نظر۔ اَسہِ اوس نہٕ ارمان أسۍ بَناوو نیک۔ اے اللہ، ژٕ رَٹھ تہٕ پَنُن دستِ رحمت، لَم تہٕ اَسہِ گۄناہ گارَن پانَس کُن، پنٛنِس رحمت کِس سیٖنَس سۭتۍ لگاو۔ اللہ، منتظر چھِ أسۍ، اللہ، چانہِ رحمتُک اکھ قطرٕ یَتھ سٲرسٕے لۄکٹِس مجلس خٲطرٕ کٲفی۔ بن پنٛنِس رحمت کِس موکلَس اکھ قطرٕ بن سا بہان یَتھ جماعتَس کُن۔ یا اللہ، سانٮ۪ن دِلن ہٕنٛز ظُلمت کر دوٗر، یہِ بدلاو نوٗرٲنیتس سۭتۍ۔ یا اللہ، ہدایت کوٚرُتھ ژےٚ اَسہِ عطا، تٔمِس دیُت نہٕ ماجہِ توٚتام دۄد دام تہِ کینٛہہ، یوٚتام نہٕ چانہِ ایٖمانُک کلمہٕ کنس واتنووُتھ۔ اے اللہ، ژٕ کر تہٕ اَسہِ ییٖتیٛاہ بوٚڑ ہدایت عطا۔ پتھ کُن یہِ گوٚو تہِ گوٚو، تتھ کر معٲفی عطا۔ رحمتُک قلم تُل، سانٮ۪ن نامۂ اعمالن منٛز ترٛاو تمام گۄناہن کراس۔ اَسہِ کر نیک زندگی عطا، نیک جوٲنی کر عطا، صالح جوٲنی کر عطا، پاک چشمہٕ کر عطا، پاک زبان کر عطا، پاک دل کر عطا۔